کتھٕے کران۔ نیٚچوٗ ڈاکٹر، نیٚچوٗ انجینئر۔ مےٚ ووٚن جمعہ کِس خطبس منٛز تہِ، تُہنٛز یہِ ڈاکٹری لگہِ کتھ، تُہنٛز یہِ انجینئری لگہِ کتھ، تُہنٛد یہِ ٹیٖچر آسُن لگہِ کتھ، ییٚلہِ ژےٚ مول چھُے ناراض، ییٚلہِ موج چھے ناراض۔ ؤری واد گوٚمُت ڈاکٹر صٲبس، انجینئر صٲبس، فلٲنۍ صٲبس پننِس مٲلِس سۭتۍ کتھٕے کرنس، ماجہِ سۭتۍ کتھٕے کرنس۔ رشتہٕ ژٹُن چھُ اکھ بوٚڑ سبب، ییٚلہِ رۄب چھُ پنٕنۍ رحمت رُکاوان، ییٚلہِ رۄب چھُ برکتٕکۍ دروازٕ کران بنٛد، ییٚلہِ رۄب چھُ رحمتٕکۍ دروازٕ کران بنٛد۔ اللہ تعالیٰ بچٲیِن أسۍ یِمو تمام گۄناہو نِش۔ اللہ تعالیٰ تھٲیِن أسۍ محفوٗظ۔ أسۍ چھِ نمازِ استسقا خٲطرٕ وٕنکیٚس جمع گٔمٕتۍ۔ یہِ چھُ سنت یہِ نماز۔ اور اتھ نمازِ چھُنہٕ تعلق یتھ چیٖزس سۭتۍ کینٛہہ کہِ یقیٖنی کیٛاہ پیٚیہِ بٲرِش امہِ نمازِ پتہٕ۔ یاد تھٲیزیو، اتھ چھُنہٕ تتھ چیٖزس سۭتۍ تعلق۔ اسہِ چھُ سنتٕچ ادایگی، اسہِ چھُ جمع گژھُن۔ باقٕے بٲرِش ترٛاوَن وول چھُ حضرت رب العالمین۔ أسۍ کرو دعا، سُے دعا یُس تٔمۍ ریٚیہِ کوٚر۔ ییٚلہِ سلیمان علیہ السلام سٕنٛدِس وقتس منٛز قحط سٲلی ؤژھ، سلیمان علیہ السلامن نیوٗ پنُن قوم، ؤلِو سا أسۍ منٛگو رۄبس، بارگاہ الہی منٛز کرو دعا۔ سلیمان علیہ السلام ییٚلہِ لُکھ ہٮ۪تھ درٛاو، أمۍ وٕچھ وتہِ منٛز اکھ ریٚیہِ اکھ۔ سلیمان علیہ السلامس اوس رۄبن معجزٕ دیُتمُت منطق الطیر۔ یِم ٲسۍ جانورن ہٕنٛز زبان ہٮ۪کان سمجھِتھ، یِم ٲسۍ کیٚمٮ۪ن کرٛیٖلن ہٕنٛز زبان ہٮ۪کان سمجھِتھ۔ سلیمان علیہ السلامن وٕچھ ریٚیہِ کران دعا۔ دعا کیٛاہ ٲس کران ریٚیہِ؟ اللہم انا خلق من خلقک۔ اے رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز اکھ مخلوٗق۔ اگر حقیٖرٕے چھِ، اگر کمزورٕے چھِ، ولیس بنا غنی عن سقیاک۔ رۄبا، اَسہِ چھِ ترٛیشہِ ہٕنٛز ضروٗرت، رۄبا، اَسہِ چھِ آبٕچ ضروٗرت، اَسہِ کر آب عطا، اَسہِ کر ترٛیش عطا۔ رۄبا، روٗد ترٛاو۔ یہِ ٲس ریٚیہِ کران دعا۔ أسۍ تہِ کرو رۄبس دعا، رۄبا، أسۍ چھِ چانیو مخلوٗقو اندر اشرف المخلوٗقات۔ أسۍ چھِ اِنسان، ژےٚ دِتُتھ اَسہِ شرف، ژےٚ دِتُتھ اَسہِ وقار، ژےٚ دِتُتھ اَسہِ اکرام۔ أسۍ چھِ دعا کران وٕنکیٚس۔ تعدادس منٛز چھِ کمٕے، بچہِ تہِ چھِ آمٕتۍ واریاہو دوٗر دراز علاقو پٮ۪ٹھ۔ تعداد چھُنہٕ معنی تھاوان، تعداد چھُنہٕ معنی تھاوان۔ دِلہٕ سان کٔرِو دعا، دِلہٕ سان کٔرِو دعا، نٲدِم سپدِتھ کٔرِو دعا۔ اللہ تعالیٰ ہس برونٛہہ کنہِ گِڑگِڑٲیِو۔ یقیٖن تھٲیِو، اللہ تعالیٰ کرِ انشاءاللہ ضروٗر بٲرِش نٲزِل۔ أسۍ گژھو کھڑا، أسۍ کرو نماز ادا۔ بہٕ کرٕ عرض، یہِ چھِ بٲرِشہِ ہٕنٛدِ خٲطرٕ نماز۔ یہِ نماز پرٕنۍ چھُ سنت محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہُنٛد۔ یہِ چھُ سنت تِہُنٛد۔ أسۍ کرو یِم زٕ رکعت نماز ادا۔ نماز ادا کرنہٕ پتہٕ گژھو أسۍ کھڑا۔ دُہُک طریٖقہٕ چھُ نماز استسقاہس اندر، پنٕنۍ یِم اتھٕ رٹو یِتھ پٲٹھۍ، الٹہٕ رٹو پنٕنۍ اتھٕ۔ امہِ پتہٕ منٛگو اللہ تعالیٰ ہس، امہِ پتہٕ کرو زارٕ پار اللہ تعالیٰ ہس۔ اور یقیٖن تھاوو، اللہ تعالیٰ کرِ ضروٗر بہ ضروٗر بٲرِشہِ ہُنٛد نزوٗل۔ کھڑا گژھو سٲری، صف کرو مکمل تہٕ نماز زٕ رکعت کرو ادا۔ زٕ رکعت ادا کرنہٕ پتہٕ گژھو کھڑا۔ امہِ پتہٕ کرو اللہ تعالیٰ ہس دعا۔ دعا منٛگنہٕ پتہٕ ہٮ۪مو رۄخصت تۄہہِ۔ رۄب تھٲینو تۄہہِ سارنٕے۔